از چھِ مختلف انسٹیٹیوٹ، مختلف ادارٕ، یِم مختلف ناون پٮ۪ٹھ وٕنکیٚنس رن چھِ کران، تہٕ مختلف اہداف تہٕ ٹارگیٹس چھِ تِہنٛدۍ، تِم اچیو کرنہٕ خٲطرٕ چھِ تِم لیل و نہارس اندر تگدو کران، کوٗشش کران، سعی کران۔ پتہٕ چھُ تِہُنٛد اکھ پروگرام اکھ آسان، تِم چھِ ؤریس منٛز اکہِ لٹہِ ایکسکرشن گژھان ہیلتھ ریزارٹن پٮ۪ٹھ۔ تتہِ چھِ باضٲبطہٕ طور لڑکہٕ تہٕ لڑکی ڈسکو کران، سُہ چھُ یِوان اپلوڈ کرنہٕ۔ یہِ چھِ یِم پننہِ جایہِ سمجھان، أسۍ گٔے پنُن ؤریُک اصل مقصد حٲصِل کران۔ پتہٕ چھِ تِم پننہِ جایہِ پراؤڈ فیل کران کہ ہم نے کچھ کیا، ہم نے کچھ معاشرے کو دیا، ہم نے کچھ سماج کو دیا۔ لیکن آپ لوگ خوش قسمت ہو کہ تُہۍ چھِو پنٕنۍ آتھوار، ییٚمہِ دۄہ لڑکہٕ چھِ ہفتہٕ برونٛہہ، ییٚمہِ دۄہ بچی چھِ ہفتہٕ برونٛہہ پروگرام سیٹل کران، اس اتوار کو ہمیں فلاں ہیلتھ ریزارٹ پہ جانا ہے، وہاں پہ ہمیں یہ کام انجام دینی ہے، اس میں ہمارا اطمینان بھی ہوگا، اس میں ہمارا مقام بھی ہمیں حاصل ہوگا۔ لیکن یس وراثت تُہۍ چھِو آتھوارِ دۄہ حٲصِل کران، یِہے وراثت چھِ اصل، ییٚمہِ ذٔریعہٕ اسہِ دُنیٲوی طور تہِ چھُ وعدٕ، اللہ تعالیٰ کرے سٹینڈ ود اون، ہم سب کو اپنی اسٹیبلٹی حاصل ہو جائے گی اور ہمیں دنیا میں بھی عزت حاصل ہوگا اور آخرت میں بھی ہمارے لیے ہی کامیابی کا وعدہ دیا گیا ہے۔ کیازِ فرمو قرآن مجیدس اندر سورہ مجادلہس منٛز رب کائناتن، اگر تۄہہِ منٛز، among all the people، اگر تۄہہِ منٛز کانٛہہ چھُ یژھان کہِ بہٕ گوٚژھُس یتھ دُنیاہس اندر مقام حٲصِل کرُن، امہِ خٲطرٕ کیٛاہ چھُ تٔمِس روڈ میپ دِنہٕ آمُت ریلیجسلی، اسلامکلی؟ سورہ مجادلہس اندر چھِ وضاحت کرنہٕ آمٕژ۔ رب فرماوان، یاد تھٲیِو، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ یِم تۄہہِ منٛز ایمانس سۭتۍ پنُن رشتہٕ چھِ دِوان مستحکم تہٕ مضبوٗط پیش کٔرِتھ، ایمانس سۭتۍ سۭتۍ یُس چیٖز اہم چھُ، ییٚمہِ سۭتۍ ایمان تہِ چھُ تقویت لبان، ییٚمہِ سۭتۍ ایمانس تہِ چھِ أسۍ جلا ہٮ۪کان بخشِتھ۔ کیازِ سون چھُ مانُن، الایمان یزید و ینقص، الایمان یزید بالطاعہ والایمان ینقص بالمعصیہ۔ اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ یہِ مانُن، ایمان چھُ کم تہِ گژھان، ایمان چھُ بڑان تہِ۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ ذمہ داران جمعیت اہل حدیث ضلع اسلام آباد، تحصیل جمعیت اسلام آباد، اساتذہ کرام، مرکز التربیہ للدعاة والمعلمین، طلبہ و طالبات، ادارہ ہادہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھَنہٕ عام مجلس، یہِ چھِ اکھ مخصوص مجلس، خاص مجلس، یتھ أسۍ ناو ہٮ۪کو دِتھ، یہِ چھِ علمی مجلس، یتھ منٛز علم دوست اصحاب چھِ تشریف فرما اور علم زانن وٲلۍ شخصیات چھِ ییٚمہِ مجلس ہٕنٛز رونق۔ تہٕ تِم عظیم سپوت چھِ ییٚمہِ مجلس ہٕنٛز زینت، یِمن أسۍ ونان چھِ طلباء تہٕ طالبات، لڑکہٕ تہٕ لڑکی۔ تُہۍ سٲری أسۍ ہٮ۪تھ، یِم یتھ مجلس منٛز وٕنکیٚنس اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ گٔے شریک، أسۍ چھِ خوش قسمت۔ از چھُ دور، از چھِ مختلف انسٹیٹیوٹ، مختلف ادارٕ، یِم مختلف ناون پٮ۪ٹھ وٕنکیٚنس رن چھِ کران، تہٕ مختلف اہداف تہٕ ٹارگیٹس چھِ تِہنٛدۍ، تِم اچیو کرنہٕ خٲطرٕ چھِ تِم لیل و نہارس اندر تگدو کران، کوٗشش کران، سعی کران۔ پتہٕ چھُ تِہُنٛد اکھ پروگرام اکھ آسان، تِم چھِ ؤریس منٛز اکہِ لٹہِ ایکسکرشن گژھان ہیلتھ ریزارٹن پٮ۪ٹھ۔ تتہِ چھِ باضٲبطہٕ طور لڑکہٕ تہٕ لڑکی ڈسکو کران، سُہ چھُ یِوان اپلوڈ کرنہٕ۔ یہِ چھِ یِم پننہِ جایہِ سمجھان، أسۍ گٔے پنُن ؤریُک اصل مقصد حٲصِل کران۔ پتہٕ چھِ تِم پننہِ جایہِ پراؤڈ فیل کران کہ ہم نے کچھ کیا، ہم نے کچھ معاشرے کو دیا، ہم نے کچھ سماج کو دیا۔ لیکن آپ لوگ خوش قسمت ہو کہ تُہۍ چھِو پنٕنۍ آتھوار، ییٚمہِ دۄہ لڑکہٕ چھِ ہفتہٕ برونٛہہ، ییٚمہِ دۄہ بچی چھِ ہفتہٕ برونٛہہ پروگرام سیٹل کران، اس اتوار کو ہمیں فلاں ہیلتھ ریزارٹ پہ جانا ہے، وہاں پہ ہمیں یہ کام انجام دینی ہے، اس میں ہمارا اطمینان بھی ہوگا، اس میں ہمارا مقام بھی ہمیں حاصل ہوگا۔ لیکن یس وراثت تُہۍ چھِو آتھوارِ دۄہ حٲصِل کران، یِہوٚے وراثت چھِ اصل، ییٚمہِ ذٔریعہٕ اسہِ دُنیٲوی طور تہِ چھُ وعدٕ، اللہ تعالیٰ کرِ سٹینڈ ود اون، ہم سب کو اپنی اسٹیبلٹی حاصل ہو جائے گی اور ہمیں دنیا میں بھی عزت حاصل ہوگا اور آخرت میں بھی ہمارے لیے ہی کامیابی کا وعدہ دیا گیا ہے۔ کیازِ فرمو قرآن مجیدس اندر سورہ مجادلہس منٛز رب کائناتن، اگر تۄہہِ منٛز، among all the people، اگر تۄہہِ منٛز کانٛہہ چھُ یژھان کہِ بہٕ گوٚژھُس یتھ دُنیاہس اندر مقام حٲصِل کرُن، امہِ خٲطرٕ کیٛاہ چھُ تٔمِس روڈ میپ دِنہٕ آمُت ریلیجسلی، اسلامکلی؟ سورہ مجادلہس اندر چھِ وضاحت کرنہٕ آمٕژ۔ رب فرماوان، یاد تھٲیِو، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ یِم تۄہہِ منٛز ایمانس سۭتۍ پنُن رشتہٕ چھِ دِوان مستحکم تہٕ مضبوٗط پیش کٔرِتھ، ایمانس سۭتۍ سۭتۍ یُس چیٖز اہم چھُ، ییٚمہِ سۭتۍ ایمان تہِ چھُ تقویت لبان، ییٚمہِ سۭتۍ ایمانس تہِ چھِ أسۍ جلا ہٮ۪کان بخشِتھ۔ کیازِ سون چھُ مانُن، الایمان یزید و ینقص، الایمان یزید بالطاعہ والایمان ینقص بالمعصیہ۔ اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ یہِ مانُن، ایمان چھُ کم تہِ گژھان، ایمان چھُ بڑان تہِ، بلکہ چھُ امام بخاری ونان، میں نے اپنے قریباً 100 علماء سے یہ عقیدہ حاصل کیا ہے، الایمان یزید و ینقص۔ جو کوئی اس کا قائل نہ ہو، میری نگاہ میں اس کو جیل بھرنا لازمی بنتا ہے، قید کرنا لازمی بنتا ہے، اس کو پنشمنٹ دینا لازمی بنتا ہے۔ اگر وہ پنشمنٹ حاصل ہونے کے بعد اگر وہ اس چیز سے اپنے آپ کو رجوع میں پیش کرے تو پھر اس کو آزاد کیا جائے۔ یہِ کٔمۍ سُنٛد چھُ؟ امام بخاری سُنٛد فتویٰ رحمت اللہ علیہ۔ سانیو عزیزو، ایمانس ییٚمہِ سۭتۍ تقویت چھِ میلان، فرمووُکھ، والذین اوتوا العلم درجات۔ اگر یژھان چھُ کانٛہہ مےٚ گژھِ مقام تہٕ وقار میلُن، شاید چھِ الف با تا ثا پرن والٮ۪ن یتھ کتھِ اندر اطمینان حٲصِل کہِ أسۍ چھِنہٕ صرف الف با تہٕ تا ہٕے یوت پران، بلکہِ چھِ أسۍ پنُن دُنیا تہِ بناوان، بلکہِ چھِ أسۍ پنُن آخرت تہِ آباد کران۔ کیازِ وعدٕ چھُ کوٚرمُت ربِ کائناتن کہِ بہٕ تُلکھ تِم انسان تھوٚد، تِمن یی مقام تہٕ وقار دِنہٕ۔ از چھِ فخرن ییٚلہِ کانٛہہ ناو چھُ ہٮ۪وان امام بخاری سُنٛد، امام مسلم سُنٛد، امام ترمذی سُنٛد، امام ابو داؤد سُنٛد، امام ابن ماجہ سُنٛد، رحمہم اللہ علیہم اجمعین۔ اللہ تعالیٰ ہن چھُ یِمن یہِ مقام تہٕ وقار کوٚرمُت عطا، ییٚلہِ تِمو علمس سۭتۍ چھُ پنُن رشتہٕ دیُتمُت مستحکم تہٕ مضبوٗط پیش کٔرِتھ۔ اسہِ تہِ آو وننہٕ، العلماء ورثۃ الانبیاء۔ اگر تُہۍ انبیاء کرامن ہٕنٛدۍ وٲرِث چھِو ژھانڈٕنۍ، تِم چھِنہٕ ہائی کلاس بزنس مین، تِم چھِنہٕ یِم ترٛےٚ پور مکان بایان، تِم چھِنہٕ تِم یِم زن فارچونرس منٛز آسن صُبحن تہِ شامن تہِ آسن، یِم دۄہس آسن ترٛےٚ ڈرس بدلاوان، ژور ڈرس بدلاوان، یِمن فلٲنۍ کمپلیکس توٚگ تعمیٖر کرُن، فستٲنۍ کمپلیکس توٚگ تعمیٖر کرُن۔ نہیں جی، ان کو یہ نہیں کہا گیا ہے کہ یہ انبیاء کے وارث ہے، بلکہ العلماء ورثۃ الانبیاء، وان الانبیاء لم یورثوا دینارا ولا درہما۔ یِم زن یِم انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین چھِ درامٕتۍ، یِہُنٛد تعداد رب چھُ زانان، کۭتیاہ آیہِ یِم سوزنہٕ۔ عرفِ عامس اندر چھِ ییٚتہِ ونان 124,000 انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ یِم انبیاء کرام گٔے ییٚمہِ دُنیا انتقال کران، یِمو کیٛاہ ترٛوو پتھ کُن؟ یِمو چھُنہٕ ترٛوومُت دینار تہٕ درہم پتھ کُن کینٛہہ۔ انما ورثوا العلم، تِمو چھُ ترٛوومُت علم پتھ کُن۔ فمن اخذہ اخذ بحظ وافر۔ یِمو اتھ علمس منٛز پنُن پان کوٚر پیش، یِمو یہِ وراثت حٲصِل کٔر، تِموٕے کوٚر وٲفر حصہٕ امہِ وراثتُک حٲصِل۔ لہذا چھُو تُہۍ خوش قسمت، you have lucky among all the people, or in my opinion, you have richest among all the people. آپ لوگ سب میں سے بڑے سرمایہ دار ہیں، بڑے خوش قسمت ہیں۔ آپ لوگوں کو کسی بھی صورت میں اپنے آپ کو کبھی مایوس کرنے کی اجازت نہیں ہے، بلکہ آپ کو فخراً یہ کہنا چاہیے کہ بہٕ چھُس سۄ وراثت گوٚمُت حٲصِل کران، یۄس وراثت ترٲیِتھ گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ تۄہہِ سارنٕے چھُ معلوم، ییٚتھۍ وراثتس ووٚن قرآن مجیدن سورہ نساء کہِ حوالہٕ، یِہوٚے ہسا گوٚو رب العالمین سُنٛد بوٚڑ فضل تہٕ بوٚڑ احسان۔ آسان۔ وَأَنزَلَ اللَّهُ عَلَيْكَ الْكِتَابَ وَالْحِكْمَةَ، اسے کوٚر اللہ تعالیٰ ہن نٲزِل تۄہہِ کِتاب تہٕ بیٚیہِ حکمت، یعنی سُنت، یعنی حدیث، یہِ کوٚر تۄہہِ اللہ تعالیٰ ہن نٲزِل۔ وَعَلَّمَكَ مَا لَمْ تَكُنْ تَعْلَمُ، بیٚیہِ آیوٕ تۄہہِ ہیٚچھناونہٕ تہِ یہِ نہٕ تُہۍ زانان ٲسوٕ کینٛہہ۔ یُس تۄہہِ یہِ علم آو دِنہٕ رۄب سٕنٛدِ طرفہٕ، ییٚمِچ شروٗعات غارِ حراہس منٛز سپٕد، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ یِمن پانٛژن آیاتن منٛز دۄیہِ لٹہِ آو لفظ اقرأ، دۄیہِ لٹہِ آو لفظ علم، اکہِ لٹہِ آو لفظ قلم، اور یتھ امتس آیہِ یہِ تعلیٖم دِنہٕ۔ اگر تُہۍ یژھان چھِو أسۍ گژھو روزٕنۍ ہمیشہِ مقام و وقارس اندر، أسۍ گژھو روزٕنۍ ہمیشہِ رفتار و گفتارس اندر، أسۍ گژھو روزٕنۍ ہمیشہِ کامیاب و کامران، تیٚلہِ چھُ گۄڈٕنِکہِ وحی ہُنٛد پیغام دۄیہِ لٹہِ چھُ وننہٕ آمُت، اقرأ، تُہۍ بٔنۍزیو پرن وٲلۍ، علم، تُہۍ بٔنۍزیو ہیٚچھن وٲلۍ، القلم، تُہۍ بٔنۍزیو پننِس اتھس منٛز قلم پیش کرن وٲلۍ۔ یوٚتام یتھ امتس قلم اوس اتھس کٮ۪تھ، یوٚتام یتھ امتس علمس سۭتۍ اوس پنُن رشتہٕ مضبوٗط، توٚتام ٲس یہِ امت سٮ۪ٹھاہ زیادٕ سربرٲہی کران، سٮ۪ٹھاہ زیادٕ مقام و وقارس اندر۔ ییٚلہِ أسۍ امہِ نِش ڈیویٹ گٔے، ییٚلہِ أسۍ امہِ نِش ڈِٹریکٹ گٔے، ییٚلہِ أسۍ امہِ نِش الگ تھلگ گٔے، سانہِ پریارٹیز بدلے، سانہِ ترجیحات بدلے۔ اسہِ دوٚپ، یوٚتام نہٕ میون نیٚچوٗ فلاں کمپیٹیٹو ایگزام کوالیفائی کرِ، فلاں کمپیٹیٹو ایگزام کوالیفائی کرِ۔ اگرچہ اسلام آپ کو روکتا نہیں ہے، لیکن سب سے پہلے جس وراثت کو ہمیں حاصل کرنے کی تاکید کی جا رہی ہے، سُہ کیٛاہ چھُ؟ وَعَلَّمَكَ مَا لَمْ تَكُنْ تَعْلَمُ۔ اسہِ ہیٚچھنٲوِو تُہۍ تہِ، یہِ نہٕ تُہۍ زانان ٲسوٕ کینٛہہ۔ ییٚمِچ شروٗعات غارِ حرا پٮ۪ٹھ گٔے۔ رۄب فرماوان، اس کے بعد ہم نے آپ کو بہت کچھ دیا، ہم نے آپ کو باضابطہ 8 ہجری میں فتح مکہ سے بھی نوازا، ہم نے آپ کو اقتدار بھی عطا کیا، لیکن جس چیز کو فضل عظیم قرار دیا گیا ہے وہ یہی ہے، وَكَانَ فَضْلُ اللَّهِ عَلَيْكَ عَظِيمًا۔ اگر اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ کانٛہہ بوٚڑ فضل کوٚر، سُہ کوٚر اللہ تعالیٰ ہن ییٚلہِ تۄہہِ کُن وحی جلی آیہِ نٲزِل کرنہٕ، وحی خفی آیہِ نٲزِل کرنہٕ، وحی متلو آیہِ نٲزِل کرنہٕ، وحی غیر متلو آیہِ نٲزِل کرنہٕ۔ ییٚلہِ تۄہہِ یہِ عظیٖم وراثت رۄبن کٔر عطا، یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ فضل تہٕ احسان تۄہہِ از طرفِ حضرت اللہ جل شانہ۔ فمن حد، ییٚمۍ یہِ، فمن اخذہ بحد، ییٚمۍ زن ییٚمہِ علمہٕ اندر، ییٚمہِ وراثت اندر کینٛژھا حٲصِل کوٚر، وننہٕ چھُ یِوان، تٔمی کوٚر اکھ بہتریٖن وٲفِر حصہٕ امہِ وراثتُک حٲصِل۔ اوے چھُ سنن دارمی کہِ حوالہٕ اور سنن ترمذی کہِ حوالہٕ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ زن یتھ علمس متعلق تہٕ عالمس متعلق تہٕ عابدس متعلق عرض داشت آو کرنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، عابد گژھِ حض تھوٚد، عالم گژھِ حض تھوٚد، بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن، فضل العالم علی العابد کفضلی علی ادناکم۔ فرمووُکھ، عالمس چھِ تِژھٕے فضیلت عابدس پٮ۪ٹھ، ییٖژاہ میٲنۍ فضیلت چھِ عام اُمتیس پٮ۪ٹھ، ییٖژاہ فضیلت چھِ أکِس عٲلمس عابد انسانس پٮ۪ٹھ۔ لہذا تُہۍ چھِو خوش قسمت۔ توے اوس حضرت علی فرماوان، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرماوان اوس، لیس الیتیم الذی مات والدہ، یتیٖم گوٚو نہٕ سُہ ییٚمِس مول گُزریو۔ یہِ کُس اوس ونان؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ لیس الیتیم الذی مات والدہ، فرماوان اوس، یتیٖم گوٚو نہٕ سُہ ییٚمِس مول گُزریو۔ ان الیتیم یتیم العلم والادب، یتیٖم گوٚو سُہ یُس علمس منٛز آسہِ پنُن پان بعید پیش دِوان کٔرِتھ، یُس علمہٕ نِش آسہِ بے بہرا، یُس نہٕ بہرہ مند آسہِ، یُس نہٕ مستفید آسہِ، ییٚمِس نہٕ علمٕچ وراثت آسہِ، یُس زن اسہِ وننہٕ چھُ آمُت، طلب العلم فریضۃ علی کل مسلم، پرٛٮ۪تھ کٲنٛسہِ مسلمان لڑکس تہٕ پرٛٮ۪تھ کٲنٛسہِ مسلمان کورِ پٮ۪ٹھ چھُ علم حٲصِل کرُن فرض قرار دِنہٕ آمُت۔ تہٕ علی رضی اللہ تعالیٰ عنہ ٲس فرماوان، رضینا قسمۃ الجبار فینا لنا علم وللجہال مال۔ فرماوان اوس، بہٕ چھُس پننِس اللہ تعالیٰ سٕنٛدِس تقسیٖمس پٮ۪ٹھ رٲضۍ۔ رضینا قسمة الجبار فینا۔ اللہ تعالیٰ ہن یہِ کینٛژھا مےٚ عطا چھُ کوٚرمُت، میں اس پہ راضی ہوں، خوش ہوں، مطمئن ہوں۔ لنا علم وللجهال مال، میانہِ خٲطرٕ چھُ علم اور جٲہِل سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ مال۔ فإن المال يفنى عن قريب، یہِ مال چھُ عن قریب فنا سپدن وول۔ وإن العلم باق لا يزال، یہِ علم چھُ ہمیشہِ روزن وول، یہِ علم چھُنہٕ ختم گژھن وول کینٛہہ۔ بظاہر ہم انتقال کریں گے، بظاہر ہم موت سے اپنے آپ کو مستفید پائیں گے، ہمیں موت کا مزہ چکھنا ہی چکھنا ہے۔ كل نفس ذائقة الموت، پرٛٮ۪تھ کٲنٛسہِ متنفسس چھُ موتُک پیالہٕ چیوٚن، مگر فرمووُکھ، إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة، ییٚلہِ انسان مران چھُ، أمۍ سٕنٛز عمل چھِ گژھان منقطع، أمِس چھَنہٕ روزان اَمہِ پتہٕ عمل جٲری، مگر اَمہِ پتہٕ تہِ چھِ ترٛےٚ عملہٕ روزان جٲری۔ تِمن ترٛٮ۪ن منٛز تہِ چھُ اکھ علم ينتفع به، ییٚمہِ سۭتۍ لُکن آسہِ فٲیدٕ ووتمُت۔ اگرچہِ یِم چھِ دوٗر دراز علاقو پٮ۪ٹھ یِوان، الحمدللہ علماء کرام، تُہنٛدۍ اساتذہ کرام، یِمن تہِ چھِ گھریلو کمپلشنز، یِمن تہِ چھِ فیملی، یِمن تہِ چھِ الحمدللہ مختلف معاملات تہٕ مسٲیل، مگر یِم چھِ ہفتہٕ کِس ہفتس روزان علمہٕ کِس وراثتس منٛز الحمدللہ۔ اکھ گٔے ادارن اندر، بیاکھ گوٚو کالجن اندر، یونیورسٹین اندر، مگر امہِ پتہٕ چھِ یِمن جماعتن ووٚنمُت، اسہِ ہسا چھِ آتھوارِ دۄہ تُہنٛدۍ 3 گھنٹہٕ ضروٗرت، 4 گھنٹہٕ ضروٗرت۔ یِم چھِ پنٕنۍ خدمات تھاوان آیتن، یِم سٲری چھِ مبارک بٲدی ہٕنٛدۍ حقدار۔ اگر وٕنکیٚنس یہِ نوٗر چھُ اسہِ نِش نظرِ یِوان، یہِ گاش چھُ اسہِ نِش نظرِ یِوان، یہِ رٕژر چھُ اسہِ نِش نظرِ یِوان، انتظامیہ چھِ مبارک بٲدی ہٕنٛز حقدار، چاہے سابقہ قیادت چھِ، چاہے وٕنکیٚنٕچ قیادت چھِ، مگر اصل چھِ ییٚمِکۍ حقدار، تِم گٔے اساتذہ کرام، بیٚیہِ گٔیوٕ تُہۍ، یِم زن گوٚبٕرۍ یہِ پنٕنۍ یہِ نفسٲنی خواہش یتھ عمرِ منٛز تُہۍ وٕنکیٚنس چھِو، اتھ چھِ ونان ڈارک ایج۔ امہِ ساتہٕ چھِ آسان واریاہ تِم خیالات ذہنس اندر کہ بہٕ کرٕ ہا ہُہ چیٖز تہٕ بہٕ کرٕ ہا یہِ چیٖز، لیکن آپ لوگوں نے بہت بڑی قربانی دی ہے۔ آپ لوگوں نے ان سب سے اپنے آپ کو بعید پیش کیا اور اپنے آپ کو اس ادارے میں وفادار و وفاشعار پیش کیا۔ یہ آپ کے لیے اور ہمارے لیے فخریہ ہے۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ سلام پیش کران، مگر گوٚبٕرۍ نیران نیران تھٲیِو یاد، مختصر کرٕ بہٕ۔ فرموو امام شافعی رحمۃ اللہ علیہ، العلم ثلاثة اشبار، یُس یہِ علم چھُ، یِم چھِ ترٛٮ۪ن بالشتن پٮ۪ٹھ۔ کٔژن؟ ترٛٮ۪ن مۄٹھن پٮ۪ٹھ چھُ یہِ علم۔ فرماوان، من دخل الشبر الاول تکبر۔ فرماوان، یُس گۄڈنِکِس بالشتس منٛز، مۄچھِ منٛز چھُ دٲخل گژھان، أمِس چھُ تکبر گژھان۔ اس کے بعد اس کو کوئی عالم نظر نہیں آتا ہے۔ یہ کہتا ہے کہ اگر ہوں تو بس میں ہوں۔ ییٚلہِ یہِ گۄڈنِچ مۄچھِ منٛز چھُ دٲخل گژھان، ومن دخل الشبر الثانی تواضع، ییٚلہِ یہِ دوٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، امہِ پتہٕ چھِ أمِس عاجزی یِوان، انکسٲری یِوان۔ ومن دخل فی الشبر الثالث، ییٚلہِ یہِ ترٛیٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، علم انہ لا یعلم، علم انہ لا یعلم، ییٚلہِ یہِ ترٛیٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، اس کے بعد اس طالب علم کو یہ لگتا ہے کہ اب سب مجھ سے زیادہ جاننے والے ہیں، میں سب سے کم علم رکھنے والا ہوں، میں سب سے کم علم رکھنے والا ہوں۔ ابھی میں طفل مکتب ہوں، نہ واعظ ہوں نہ مولانا۔ ابھی میں طفل مکتب ہوں۔ یہِ چھو اہم کتھ، یہِ تھٲیزیو یاد۔ یِم ادارٕ چلاونس منٛز چھِ واریاہ سنجیدٕ جمعیت، ذمہ دار، امہِ خٲطرٕ چھِ واریاہ قربٲنی دِوان۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ مگر یِم ادارٕ چلاونہٕ پتہٕ چھِ سونٛچنہٕ خٲطرٕ تہِ گژھان انتظامیہ تیار۔ کیازِ ییٚتہِ پٮ۪ٹھ یُس پروڈکٹ حٲصِل چھُ گژھان، سُہ چھُ بعضے پتہٕ ونان، یہِ کیٛاہ گٔے جماعت؟ یِم کم گٔے ذمہٕ دار؟ بہٕ ونہٕ نہٕ کٲنٛسہِ ہُنٛد ناو، ییٚتہِ چھِ مےٚ پنٕنۍ ساتھی تہِ، چاہے نداب صٲب چھُ، چاہے بلال صٲب چھُ، چاہے عابد صٲب چھُ، چاہے اشتیاق صٲب چھُ، چاہے سلفی مشتاق صٲب چھُ، چاہے فاروق صٲب چھُ، چاہے باقٕے چھِ، بہٕ ونہٕ نہٕ کٲنٛسہِ ہُنٛد ناو۔ ییٚلہِ یِمو ادارو منٛز أسۍ، بہٕ ونہٕ نہٕ سارنٕے ہُنٛد، لیکن میجارٹی آف the students, تِمن ییٚلہِ وننہٕ چھُ یِوان، کُس؟ مشتاق احمد ویری، مشتاق احمد ویری، ژٕ چھُنہٕ ونان مشتاق احمد ویری، سُہ مشتاق ویری۔ کُس؟ ژٕ کٔمۍ سُنٛد چھُکھ مےٚ ونان؟ ایسا نہیں ہونا چاہیے، ایسا نہیں ہونا چاہیے۔ یہ ادارہ تب ہی قائم ہوا۔ لطیف صٲبن کوٚروٕ تۄہہِ ییٚمہِ ادارُک خاکہٕ پیش۔ ملک غلام رسول سری پٔرِو رحمت اللہ علیہ، مغفرت کرنس، سُہ اوس صدر ضلع۔ ییٚلہِ یہِ آرزو گٔے ضلع اسلام آبادس اندر، اسہِ گوٚژھ پارٹ ٹایم اکھ ادارٕ اکھ آسُن۔ پتہٕ گٔے امِچ شروٗعات جامع اہل حدیث نئی بستی کھنبل پٮ۪ٹھ۔ تِمن گۄڈنِکٮ۪ن طلبہن اندر چھُ یہِ کہِ میون ساتھی بلال صٲب تہٕ بہٕ۔ جامع اہل حدیث نئی بستی ہٕنٛدِس ترٛیٚیمِس پورس اندر، ترٛیٚیمِس پورس اندر گٔے امِچ شروٗعات۔ دروس اللغة العربیہ، یِم ترٛےٚ حصہٕ چھِ، تِم چھِ اَسہِ پٔرمٕتۍ پننِس وۄستادس نِش، مزمل رشید المدنی حفظہ اللہ۔ میانیو عزیزو، میانیو شفیقو، امہِ پتہٕ یہِ اوس تحصیل اسلام آبادس اندرٕے۔ اتھ پٔتۍ کِنۍ چھِ ذمہٕ دارن ہٕنٛز بٔڑ اکھ قربٲنی اکھ۔ چاہے نداب صٲب اوس ذمہٕ دار، چاہے اشرف صٲب مسگر اوس ذمہٕ دار، چاہے ملک غلام رسول صٲب اوس ذمہٕ دار، چاہے بیٚیہِ کانٛہہ چھُ ذمہٕ دار۔ مگر یہِ پلیٹ فارم چھُ تیٚلہِ گژھان حٲصِل، یہِ چھُ تیٚلہِ گوٚمُت حٲصِل، ییٚلہِ مولانا انور شُپیانی سٲری پٔرِو رحمت اللہ، ییٚلہِ تٔمِس پکناوان ٲسۍ ہتھ کڑِ آسہٕ یِمن منٛز، اتھن منٛز۔ أمِس چھِ پکناوان۔ امہِ پتہٕ چھِ یہِ أکِس جایہِ مرگُزارس پٮ۪ٹھ وٕچھان، مولوی صٲب پران، یُس زن تازٕ میت ٲس، أمۍ سٕے پران، "الہاکم التکاثر حتی زرتم المقابر۔" أمۍ ووٚن پُلسہٕ والٮ۪ن، دوٚپنکھ، "ہے، تیٚلہِ سا مےٚ پٮ۪ٹھ کٔرِو رحم، بہٕ کرٕ أمِس مولوی صٲبس سۭتۍ مُلاقات۔" أمۍ کوٚر مولوی صٲبس سۭتۍ مُلاقات، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" دوٚپنس، "مولوی صٲب، مےٚ پریاو یِہوٚے قرآن یُتھ ژٕ أمِس چھُکھ پران، یِہوٚے پریاو مےٚ زِندن، مگر مےٚ کیٛاہ آیہِ ترٛاونہٕ؟ ہتھ کڑِ۔" یہِ چھُ برابر تتہِ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ جامع اہل حدیث شُپینس اندر، گوٚبرۍ میٲنۍ تھاوان یاد، بوٚڑ پِشاب آو جامع مسجد شُپینس منٛز ترٛاونہٕ۔ پتہٕ آو الزام لگاونہٕ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ علیہ۔ جے چھو پتہ کُس اوس؟ سُہ اوس غٲر مسلم۔ بہٕ کرٕ مختصر۔ سُہ اوس غٲر مسلم۔ تٔمۍ دوٚپُکھ، دوٚپنکھ، "بہٕ کرٕ آن سپاٹ ویریفِکیشن۔" سُہ ییٚلہِ گوٚو، تتہِ وُچھ تٔمۍ بوٚڑُے یوت پِشاب، لۄکُٹ پِشاب وُچھُن نہٕ۔ دوٚپنکھ، "ہیو، اگر اتھ تازے آسہِ کٲنٛسہِ لۄکُٹ پِشاب کوٚرمُت، پتہٕ پیٚیہِ تٔمِس بڑِ پِشابٕچ ضروٗرت، توتہِ پکن زٕ ژور قطرٕ پِشاب۔" یا چھِ مےٚ باسان سونچی سمجھی چال، مولوی صٲبن چھُنہٕ یتھ جامع مسجد منٛز بوٚڑ پِشاب کوٚرمُت کینٛہہ، یہِ چھُو تۄہہِ مولوی صٲب پھساونہٕ خٲطرٕ۔ یہِ چھُ یپٲرۍ ییٚلہِ ریشمٲلۍ سٕنٛدِ استانہٕ کِنۍ اوس پکان عبدالعلی دیوا، عبدالعلی دیوا، سُہ چھُ تتھس رٹنہٕ آمُت، تٔمِس چھُ وننہٕ آمُت، "پر یا شیخ سید عبدالقادر جیلانی شیئا للہ۔" تٔمۍ چھُ پوٚرمُت تمہِ ساتہٕ، "لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔" گوٚبرۍ میٲنۍ، تُہۍ پٔرِو، کیازِ قرآن چھُ ونان، "قل هل يستوي الذين يعلمون والذين لا يعلمون۔" قرآن چھُ ونان، "انما يخشى الله من عباده العلماء۔" بہٕ کرٕ نہٕ تۄہہِ انکار، مگر ادب، اخلاق، جماعت، ذمہ دار، زِٹھۍ، تۄہہِ نِش گژھِ سون جگر شیہلُن۔ ییٚلہِ أسۍ تُہۍ وٕچھو پننٮ۪ن پننٮ۪ن علاقن اندر، تُہنٛدِ ذٔریعہٕ گژھِ یوٗنٹس منٛز استحکام میلُن، حلقس منٛز استحکام میلُن، تحصیلس استحکام میلُن، ضلعس تہٕ مرکزس استحکام میلُن۔ تُہۍ گٔژھِو نہٕ تکبرٕکۍ شکار گژھٕنۍ، تۄہہِ نِش گژھِ آسُن ادب، اخلاق، کردار، عظمت، شرمدٲری۔ تُہۍ گٔژھِو جماعتس تئیں انتہٲئی زیادٕ اوبیڈنٹ آسٕنۍ، وفادار آسٕنۍ، وفاشار آسٕنۍ۔ تیٚلہِ چھِ أسۍ پنٕنۍ حق ادائیگی کران۔ بہٕ تھاوٕ وۄمید انشاءاللہ تُہۍ گٔژھِو نہٕ شبر الاولس منٛز دٲخل کینٛہہ تہٕ تُہۍ کٔرِو تمہِ پتہٕ تکبر، تُہۍ کٔرِو انشاءاللہ پنُن پان تواضع، انکسٲری، عاجزی اندر پیش۔ تۄہہِ نِش گژھِ یتھ جماعتس تہٕ یتھ منہجس پوچھر میلنُک عظمت کردار آسُن، اور تُہۍ گٔژھِو انشاءاللہ ہر سطحس پٮ۪ٹھ پنٕنۍ پنٕنۍ جماعت مضبوٗط سے مضبوٗط تر بناونٕچ سعی تہٕ کوٗشِش جٲری تھاوٕنۍ۔ اللہ تعالیٰ کٔرِن انتظامیہس، اساتذہ کرامن، طلبہ، طالباتن، سارنٕے ہٕنٛز یہِ سعی کٔرِن اللہ تعالیٰ پننہِ دربارُک قبوٗل اور امیُک خیر کٔرِنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔